دوٚپمَے، یَپٲرۍ ہے زیُن تہِ مۄکلیوُے۔ زیُن مۄکلیوا؟ ہَتَے ییٚتہِ چھِ یِژٕے ہَن، باقٕے کَتہِ چھُے؟ وۄنۍ کَتہِ اَنہٕ بہٕ زیُن وٕنکٮ۪ن؟ زِنۍ کوینٹل خرچووُتھ ژےٚ، سِنہِ چھِ پاو رَنٕنۍ۔ ہَتَے زِنۍ ہَڑِ آسَتھ بہٕ أنۍمَژ، یہِ کیٛاہ گوٚو پھُکرَس سۭتی مۄکلہِ یہِ شیخ ہَنج۔ مےٚ کیٛاہ گَرٕ نیوٗ؟ زَن ٲسۍ ترٛامہِ ہَتھا رَننہِ۔ گۄڈٕ چھُنہٕ مےٚ تَران فِکرِ۔ زِنۍ آٹوٗ اوٚن مےٚ۔ عشرتس چھا خانٛدر کِنہٕ ژےٚ چھُے؟ بہٕ مہٕ کیٛاہ چھَتھ کاسمژ؟ یہِ کیٛاہ گوٚو مےٚ تہِ چھُ وۄنۍ یِنہٕ وول۔ یِنہٕ وول چھُ یِنہٕ وول۔ مگر مےٚ وَن تہٕ پٔری، داجا واجا کیٛاہ اَنہِ یہِ لٔڑکہٕ؟ ہَتہٕ کیٛاہ گوٚو؟ تِم کَتہِ اَننہِ داج؟ تیٚلہِ؟ داج چھُے ژےٚ نیُن۔ مےٚ کوٚت چھُ تور نیُن؟ تٔمۍ سٕے یور یُن۔ وۄنۍ یہِ گاڑِ بَچا اَنہِ؟ ہَتہٕ اَکھ کَتھا وَنے۔ داج چھُے ژےٚ نیُن تٔمِس کورِ، ییٚمِس لٔڑکَس۔ ژٕ کیٛاہ وَنان؟ لٔڑکَسٕے چھُ اَنُن اَسہِ۔ نہ، نہ، نہ۔ داج چھُے ژےٚ تٔمِس دیُن، پَتہٕ یِیٖن سُہ یوٗرۍ۔ میون کیٛاہ کوٚرُتھ؟ کَمیُک؟ یہِ ووٚن مے۔ یہِ گژھِ نا وۄنۍ پھٹو پھٹ گژھُن یَتھ۔ مگر ہُمِس کیٛاہ کَرٮ۪کھ؟ کٔمِس؟ ژےٚ چھی نا یہِ مِسرٕ؟ کۄس؟ سۄ کیٛاہ؟ ژےٚ نَے، سۄ گٔژھ نا وٕنکٮ۪ن تیٚلہِ ییٚتٮ۪ن آسٕنۍ۔ ہَتہٕ وۄنۍ گَرِ اوسُکھ وٕنکٮ۪نَس کٲم، تَوٕ موٗجوٗب۔ نہ، نہ۔ ژےٚ ما بَنی ییٚتہِ؟ ژےٚ چھُے تیٚلہِ نٮ۪برٕ وٕچھُن۔ کیٛازِ؟ نہ، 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 ژےٚ نو بَنی بیٚیہِ تہِ کَتہِ؟ جیٚمہِ اوپور اوپور۔ کیٛاہ ہیٖرَن ویٖرَن کیٛاہ نا؟ ہَتہٕ وٕچھو پَتہٕ تورے کینٛہہ۔ ژےٚ لَگی تورچی زَنان، یورٕچ کَتہِ لَگی ژےٚ؟ ژےٚ کیٛاہ گوٚوُے؟ آ، میون ما، بہٕ ما رَٹَکھ داج واج۔ اہن، چون چیٚلہِ داجہِ وَرٲے۔ وٕچھ، یِم آیا اَصٕل؟ اَصٕل، اَصٕل۔ تیٚلہِ چھُے مُبارک۔ نو، یہِ کر یی پتہٕ؟ پٮ۪ٹھ ژےٚ ووٚنتھس کر یِکھ کیٛاہ یِکھ؟ نو، وٕنکٮ۪ن 3:15 بجے اہن، پتہٕ چھُس تور تہِ واتُن، تتہِ چھس کٲم، تِمن سۭتۍ کتھ باتھ، تتہِ لگہِ رٮ۪تھ تہِ۔ فون کرُس؟ تلہ کرُس، دپُس کوٚت ووتُکھ؟ کر جلدی۔ السلام علیکم۔ ہاں، بیٚہہ سلام کرنہِ، دپُس ووتکھا؟ سر، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ حظ؟ صحت چھا حظ سر، ٹھیٖک؟ ژےٚ ما کوٚرُتھ آرمی کیمپس فون تو؟ سر، ؤلِو، ژیر گوٚو۔ ژےٚ کُس کوٚرُتھ فون؟ یا یوٚتنَس وٲتِوٕ؟ تُلِو سا، ؤلِو، ؤلِو۔ تو، چیٖز ہن چھِ۔ سۄ چھِ ییٚتنَس نیران، خبر وۄتھناوِ۔ ہتا، سُہ ہا چھُ چالاک نفر، ہاں، ژٕ زانہِ ہے نہٕ لال محمد۔ أمِس زُزر شیخ، تٔمِس زانہِ نہٕ کٕہٕنۍ۔ السلام علیکم۔ السلام علیکم، سر۔ تُہۍ چھِو حظ ٹھیٖک؟ تُہۍ چھِوا خیریت ٹھیٖک؟ چھا؟ اَصٕل پٲٹھۍ؟ احسان چھا؟ احسان، تُہۍ چھِو ٹھیٖک؟ سر، بِہِو حظ۔ تشریٖف تھٲیِو، تشریٖف تھٲیِو۔ شُکریہ، اوسا شُکریہ، گرٕ بار شُکریہ۔ خیریت؟ دُعا، دُعا، تُہۍ چھِوا ٹھیٖک؟ فِٹ چھِوا؟ الحمدللہ۔ اچھا، لٔڑکہٕ، تُہۍ چھِوا ٹھیٖکٕے؟ آ، نندٕ بون لٔڑکہٕ چھُ نندٕ اورٕ اوسا گرٕ خٲرٕے؟ بِلکُل، بِلکُل، تُہۍ چھِوا بِلکُل ٹھیٖک؟ الحمدللہ، نہ حظ، کڑان پۄہرا پۄہرا، تُہنٛدِ دۄیہِ خٲر۔ رۄب تھٲینو وارٕ وارٕ، بوٗزتھا، بیٚیہِ کٔرنو آبٲدی تۄہہِ تہِ، بس۔ یِم ٲسۍ فون کران، مےٚ کریاو کینسلٕے، اَسہِ ٲسۍ کٲنچی وٲلۍ۔ تہٕ مگر وۄنۍ چلیو نہٕ کینٛہہ۔ تہٕ مےٚ گوٚو بہتر، وۄنۍ چھُ مٔنٛزِم یور تہِ، نتہٕ اوس مےٚ شوق بہٕ وٕچھٕ ہن پانہٕ گۄڈٕ یہِ کوٗر آز۔ تہٕ وۄنۍ چھِ یہِ ڈیرٕ ہن، یہِ چھِ تَتہِ ترٛاوٕنۍ۔ بہتر چھُ۔ اَوا، یُتُے۔ تہٕ باقٕے لٔڑکہٕ چھِ اَسہِ یِہوٚے۔ لٔڑکہٕ چھُ أتھۍ۔ آ، واریاہ، واریاہ نُندٕ بون لٔڑکہٕ، نُندٕ بون لٔڑکہٕ۔ بوٗزتھا، یہِ گژھِ رِشتہٕ واریاہ رُت۔ اِنشاء اللہ، خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ گژھِ رِشتہٕ واریاہ۔ مےٚ چھُ اُمیدٕے سُے، کیٛازِ؟ اِنشاء اللہ رحمان، بوٗزتھا، لٔڑکہٕ تہِ رُتُے، گرٕ تہِ رُتُے تہٕ ڈیٹُک تہِ وَنُن۔ آ، وٕچھ حظ، لال محمد صٲب، ڈیٹ ہن أنِکھ ژٕ تورٕ لیکھِتھ۔ بِلکُل، بِلکُل، ڈیٹ کرو۔ تُہۍ ؤنِو، تۄہہِ کیٛاہ چھُ باسان، کۭتیٛاہ دۄہ تھاوہوس منٛزٕ؟ أسۍ ما چھِ تۄہہِ پٮ۪ٹھ؟ تُہۍ تھٲیتو اَتھ 4 دۄہ، تُہۍ تھٲیتو اَتھ رٮ۪تھ۔ ٹھیٖک چھُ، مےٚ تَگہِ وۄنۍ پانَے یہِ کَرُن، ڈیٹ ویٹ کَرٕ بہٕ پانَے فِکٕس، بوٗزتھا؟ اَوا۔ تہٕ لٔڑکہٕ کھوٚت واریاہ پَسنٛد مےٚ۔ یَپٲرۍ حظ، أمِس لٔڑکَس پرٛژھتو، گژھوا جانٕے گژھِ۔ آ، تہِ چھُ پَتہ، لٔڑکہٕ چھُ، بِلکُل، بِلکُل۔ گوٚبُر میون، حُزیف صٲب، ژٕ وَن مےٚ، گژھوا أسۍ، یہِ ہسا یہِ، چٲنۍ چھا مرضی؟ اہن حظ، نیٖرِو رۄبَس۔ دَپ، چانہِ طرفہٕ چھُنہٕ کانٛہہ، یہِ ہسا یہِ، اعتراض؟ میانہِ طرفہٕ چھُ گۄڈٕ خۄدا صٲب، پَتہٕ چھُو تُہۍ۔ دَپ، تُہۍ چھِو بِلکُل، یہِ ہسا یہِ، مُطمعین۔ اہن حظ، اہن حظ۔ خۄش چھِوا حظ، خۄش؟ نِکاحن ہُنٛد، نِکاحن۔ آ، وۄنۍ وٕچھِو یَپٲرۍ حظ، مےٚ چھِ دِنۍ نٔر ژٔٹِتھ۔ بِلکُل، بِلکُل۔ ژےٚ چھُے سونٛچُن وٕنکٮ۪ن پانہٕ، تی حظ؟ وٕنکٮ۪ن کِس وقتس منٛز نہ حظ چھُنہٕ گژھان، کرور بوٚد رۄپیہِ دِژٕکھ، سُہ کُس چھُ گژھان گرِ؟ زٔمیٖن دِژَس خٲرن منٛز۔ وَنتَس۔ وٕنکٮ۪ن کِس سۄے مۄکلیو، یہِ چھِ تُہٕنٛز مہربٲنی، بوٗزتھا؟ وۄنۍ ؤنۍزیوس، یی ؤنۍزیو، ژٕ أنۍزِہون، سُہ چھُ اَصٕل لٔڑکہٕ، مطلب، ہے، ژےٚ زانی دُنیا اکھ، ژےٚ کیٛاہ رچھنَے، تِم زانہِ نَے ژےٚ اَمہِ برونٛٹھ تہِ، بوٗزتھا؟ تِمو چھِ چٲنۍ تعریٖف بوٗزمٕتۍ۔ کِہیٖنۍ چھُنہٕ پَرواے، أسۍ گژھو، ڈیٹ کَرو۔ میٲنۍ تعریٖف؟ چون وۄتھُن، بِہُن، کَتھ کَرنُک طریٖقہٕ، باقٕے چیٖز، بیٚیہِ چھُو آسَن وٲلۍ تہِ، ژےٚ کُس زانہِ نہٕ؟ تہٕ رۄب کٔرِنو تۄہہِ رحم، تہٕ تیٚلہِ چھا اِجازت نیرُن؟ پروردِگارَس حوالہٕ، وَلہٕ بہٕ تُلَے۔ لٲگِو نٮ۪بر۔ تُلِو، تُلِو، پٔکِو۔ ہو لٔگِو۔ أمِس تہِ کَر فون بیٚیہِ، یَکجاہ گژھن۔ آ، پٔری، مٔنٛزِم یور۔ بیٚیہِ کُس چھُ؟ مٔنٛزِم یور۔ اَدٕ کٔرِو۔ وَلہٕ سُہ، أمِس اوس نہ آز ضوٚرَتھ مٔنٛزِم یورٕ سُنٛد کیٛاہ، بہٕ حظ کَرٕ ہا۔ چلو، چلو، وۄنۍ ییٚلہِ وۄنۍ تۄہہِ تِمو چھُ ووٚنمُت تَتہِ۔ پٔکِو، پٔکِو، پٔکِو۔ سُہ آسہِ گۄڈٕ خۄداے کَران تٔتھۍ۔ پٔکِو، پٔکِو، أسۍ نیرو۔ تِمن گرُک بٲژ، پٔکِو۔ اَدٕ حظ، أسۍ نیرہوے تیٚلہِ، ہے، بیٚہہ رۄبَس حوالہٕ، بیٚہہ۔ پَکھ۔ وَلہٕ حظ۔ السلام علیکم۔ آہو، وعلیکم، کیٛاہ حظ، ٹھیٖک چھِوا؟ ہے، خیریت چھا؟ احسان چھا؟ ہے، خیریت چھا؟ احسان چھا؟ ہتے شُکُر پروردگار۔ واریاہ دوٗر چھُ علاقہٕ، ہیں، کیٛاہ کرو؟ وۄنۍ چھِ تقدیٖر، اَتھ ہٮ۪کو نہٕ کِہیٖنۍ۔ تقدیٖرس، ییٚمِس حظ وَنے مےٚ، أمِس حظ مہد کاکس، مےٚ دوٚپ، ژٕ یہِ پانہٕ۔ دوٚپُن، ہتہٕ حظ لال محمد چھُم پننہِ بدل تھوٚمُت، یہِ چھُم تاج۔ مےٚ دوٚپُس، تیٚلہِ حظ چھُے مُبارک۔ بس، شُکریہ، شُکریہ، شُکریہ۔ خبر پتہٕ کر یِیَن یِم؟ ہتہٕ حظ، یہِ کیٛازِ؟ یِمن چھَنا حال گٔمٕژ وۄنۍ راتھ کیُتھ یِنس۔ واریاہ رُت علاقہٕ، واریاہ رُت علاقہٕ۔ ہے، علاقہٕ چھا کِنہٕ کتھ؟ السلام علیکم۔ السلام علیکم۔ ہے، واریاہ رُت علاقہٕ، تُہۍ چھِو حظ ٹھیٖک؟ ٹھیٖکٕے چھِوا؟ خیریت چھِ حظ؟ اَصٕل پٲٹھۍ۔ احسان چھِ حظ؟ وَلہٕ، فِٹ چھِوا؟ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ، تیوٗتاہ چھُنہٕ، تیوٗتاہ چھُنہٕ۔ نہ، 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 کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ تُہۍ نیٖروا؟ بہٕ نیرٕ اور، پٔکِو۔ ہتے کیٛاہ حظ چھُ کران؟ یہِ حظ چھُ مےٚ، ژٕ کیٛاہ اچھا، اچھا، وَلہٕ، وَلہٕ۔ آ، کیٛاہ حظ چھُ کران؟ کینٛہہ چھُنہٕ، مِسکَنسیپشَن چھُ گژھان، پَرواے چھُنہٕ کینٛہہ، پَرواے۔ اچھا، اچھا۔ پٔکِو، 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 پٔکِو۔ أسۍ حظ چھِ لٔڑکہٕ سٕنٛدِ طرفہٕ۔ پٔکِو، پٔکِو، پٔکِو۔ آ، پٔکِو۔ علی بابا، واریاہ رُت، مگر دوٗر حظ علاقہٕ تہٕ مگر موسم کیٛاہ چھُ، لُکھ کیٛاہ چھِ ییٚتِکۍ؟ یَپٲرۍ چھِ کُلۍ وُلۍ، باغات واغات چھِ۔ مےٚ باسان، اللہ تعالیٰ ہَن چھو تۄہہِ واریاہ آبٲدی یورٕ تھٲومٕژ، بوٗزتھا؟ مگر لٔڑکہٕ تہِ حظ گژھِ رَلہٕ یِمَن سۭتۍ۔ لٔڑکہٕ وٕچھو نا، رنٛگ یِیَس ییٚتہِ، رنٛگ۔ رنٛگ یی سا۔ اچھا، وٕچھتا ہوا ییٚتہِ۔ ہَتہٕ حظ، وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ، کۭژاہ دولت چھِ مےٚ گَرِ تہِ، مگر مجبوٗر کوٚروس، وۄنۍ کیٛاہ کَرو، بوٗزتھا؟ مجبوٗر کوٚروس، وۄنۍ وٕچھو نا لٔڑکہٕ تہِ کیُتھ آسہِ، کیٛاہ آسہِ۔ اِنشاء اللہ رِشتہٕ گژھِ ٹھیٖکھٕے، بوٗزتھا؟ علی باب صٲب، نہ حظ، ژٕ وَن تہٕ مےٚ، ییٚتنَن کیٛاہ یہِ دٔہ وۄتھان؟ اَہَن حظ، ییٚتہِ گٔژھ ؤری آسٕنۍ، مےٚ باسان تُہۍ چھِو سَتٲژمہِ تاوان۔ نہ حظ، یہِ گٔے مَندَچھ، نہ حظ، بٕتھِ چھِ، حالانکہِ مکان چھُ زبردست، پینلِنٛگ چھِ کٔرِتھ، بجلی فِٹِنٛگ چھِ، انتظامات چھِ زبردست۔ روٚنُے مےٚ ناچیٖزن پننیو اَتھو۔ نہ حظ، روٚن نہٕ تھے، مگر کَتھ پٮ۪ٹھ؟ اَہَن حظ، ییٚتہِ نہ گژھِ نا ؤری آسٕنۍ کم سے کم۔ اَمہِ سۭتۍ چھُ بد نظر گژھان دوٗر۔ اچھا، اچھا، اچھا۔ ییٚلہِ اَتھ دٕہ آسہِ نا وۄتھان تیٚلہِ چھُ ٹھیٖک، تیٚلہِ چھُ ٹھیٖک، تیٚلہِ چھُنہٕ پَرواے۔ پٔکِو، أژِو، أژِو، أژِو۔ پَکھ لَگے، آ۔ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ۔ السلام علیکم۔ یَتھ ما چھا داج؟ ہَتہٕ کیٛاہ گوٚو داج؟ بے رَب دَپان چھِ ییٚتی لاگُن ٲٹھَن، پَتہٕ وٕچھِو، پَتہٕ یہِ کوٚت نِمہٕ بہٕ؟ ہَتہٕ یوٗت چھُے اَندَر اَنُن، اَژھ اَندَر۔ ژےٚ کیٛاہ گوٚوُے؟ اَژھ اَندَر۔ علی باب صٲب، علاقہٕ کیٛاہ حظ باسیو بَڑٕ رُت، لُکھ تہِ باسے یِم رٕتۍ، موسم تہِ ییٚتہِ ٹھیٖک، بیٚیہِ چھُو تۄہہِ تۄہہِ ما لوٚگ تکلیٖف یور، تکلیٖف نہ حظ، اَسہِ وۄنۍ لُکھ سَمکھے اَسہِ وَتہِ، وَتھ ہٲوٕکھ، دوٚپُکھ، ہے، علی بابس ہیوٗ نفر چھُنہٕ ییٚتہِ کٕہٕنۍ۔ یہِ اوس قٕسمت، مگر دوٗر پَہن چھُ، بوٗزتھا، دوٗر پَہن چھُ تہٕ مگر چٲنۍ آیہِ زبردست تعریٖف۔ تہٕ سڑکہِ ہن ییٚتٮ۪ن، یہِ ہسا یہِ گاڑِ تہِ سڑکہِ پٮ۪ٹھ روزان، باغہٕ ہن تہِ ییٚتٮ۪ن تۄہہِ برونٛٹھ کَنہِ، یہِ حظ یہِ مکان تہِ سپیشل، پرٛٮ۪تھ کانٛہہ انتظام رُت۔ یہِ حظ پٔری، بِلکُل، بِلکُل۔ اکھ مِنٹ، تَلہٕ حظ بہٕ، أسۍ تُلو گۄڈٕ فوٹوگراف اکھ۔ کھَس سا ژٕ یُکُن پَہم، مےٚ حظ گژھِ یہِ دِل خۄش۔ وٕچھ حظ، اَتھ حظ کُس حظ مَزٕ۔ یہِ ہاے کھا ژٕ ہوٚتہِ پَتہٕ۔ ہَتہٕ کیٛاہ گوٚو، یہِ چھُنہ بٕتھِ فیملی ین ہاوُن، کَتہِ کَتہِ چھُ کَران نِکاح، یہِ چھُ حظ نہ، ہوٚتہِ ہاے کھا وۄنۍ۔ ہَتہٕ کیٛاہ گوٚو، بہٕ ہاوَے، ژےٚ چھُے پَرواے، کَر ژھۄپہٕ۔ مےٚ وَن تہٕ پٔری، یہِ کیٛاہ واتہِ لٔڑکَس؟ یہِ چھُ یِمَن سٲرسٕے خاندانَس زیُٹھ، ژےٚ آے پَے، یہِ چھُے نفر۔ کیٛاہ حظ، تُہۍ کیٛاہ ٲسِو پانہٕ ؤنۍ ییٚتہِ؟ مےٚ ووٚن أمِس، ٹھیٖکھٕے چھُوا؟ آ، بِلکُل، بِلکُل۔ نہ حظ، أمِس کیٛاہ پَرواے چھُ؟ أمِس چھِ یِہوٚے کٲمہ، بوٗزتھا؟ پٔری گٔے یِہوٚے کٲمہ، بوٗزتھا؟ یِمَے رِشتہٕ کَرٕنۍ، مگر یہِ رِشتہٕ، مےٚ باسیو، یہِ رِشتہٕ ساروی کھۄتہٕ بہتریٖن رِشتہٕ أمۍ کوٚرمُت۔ کیٛازِ؟ تُہُنٛد وۄتھُن، بِہُن، چھُلُن چھُکُن، یا باقٕے صفٲیی وفٲیی۔ اَمہِ پَتہٕ باسیو مےٚ، یہِ ہسا یہِ لٔڑکَس چھُ واریاہ زیادٕ، آز نہ حظ چھِنہٕ دِوان گَرِ پٮ۪ٹھ، سُہ مۄکلیو حظ لَچھِ بوٚد۔ ہے، یہِ ہسا چھُ تٔمِس تالے۔ تالے، تالے، تالے۔ ییٚتہِ کَرِ سُہ راج۔ راج کَرِ، راج کَرِ، راج۔ بیٚیہِ کُس چھُس ییٚتہِ؟ یِہوٚے کورِ ہن چھِ، بیٚیہِ چھُس سُہ۔ ہے، بیٚیہِ کُس؟ مےٚ چھِ یِہنٛزے کَتھے لوسہٕ وٕنۍ جوٲنی۔ آ، نہ حظ، کیٛاہ حظ، اللہ تعالیٰ دِنَے زیٖٹھ عُمر، زیٖٹھ عُمر دِنَے۔ بابس ٲس بوٚڑ پَہم، أمِس ٲس پروردگارس حوالہٕ پانس تہِ خاندارِنۍ۔ وۄنۍ گوٚو تٔمِس سۭتۍ چھُس کیٛاہ تام مسلہٕ گوٚمُت، سۄ چھِ ژٔجمٕژ راتھٕے۔ نہ، سُہ چھُ غلط۔ نہ، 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 تَتہِ آو أمۍ سُنٛد وَنُن، یہِ چھُ مےٚ غلط، مےٚ چھُ باسان، یہِ گوٚو غلط۔ اگرے خطا تٔمِسٕے آسہِ، تَمہِ پَتہٕ گژھُس زارٕ پار کَرُس، سُہ اَنُن ژٕ، بوٗزتھا؟ مےٚ نہ چھُنہٕ باسان یہِ روزِ ٹھیٖک۔ یہِ کٔرۍزِ گۄڈٕنِچ کٲم۔ وۄنۍ چھُ وٕنکٮ۪ن یہِ مُبارک محفِل ییٚتٮ۪ن، بوٗزتھا؟ تہٕ نَتہٕ دَپہٕ ہا بہٕ وٕنکٮ۪نٕے اَنُن تہٕ واریاہ خۄش۔ بیٛاکھ۔ دوٚپمَے کر بیٛاکھ وٕچھتہٕ۔ مےٚ وَنیٛاوُس وۄنۍ، مےٚ دوٚپ، مےٚ چھَنہٕ ہُمِس أکِس سۭتۍ برابردی کینٛہہ، وۄنۍ وَنیٛاو مےٚ ییٚمِس مےٚ کیُتھ۔ نہ، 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 تَتھ دِمَے نہٕ بہٕ اِجازت۔ گۄڈٕنِچ خاندارِنۍ، تٔمِس واتُن، تٔمِس آسہِ غلطی، سۄ سُدھارٕنۍ، پَنُن پان تہِ سُدھار۔ وٕچھ حظ، یہِ چھُنہٕ خاندارنی یوت چھُنہٕ، یہِ چھُ مردَس تہِ آسان خطا، بوٗزتھا؟ اہن۔ تیزر کران پننٮ۪ن خاندارنٮ۪ن سۭتۍ، اس لیے گٔے مےٚ، بہٕ یِمے ژےٚ سۭتۍ۔ ہے، بہٕ چھُس تۄہہِ مۄژرومُت۔ اَدٕ کینٛہہ چھُنہٕ پرواے۔ ہے، بہٕ ہسا اوسُس ہوٚس۔ وۄنۍ گٔے نا مےٚ بنٲو تۄہہِ مٔچھ۔ وٕنکٮ۪ن آو نا وۄنۍ لٔڑکہٕ بیٛاکھ آو، وۄنۍ تۄہہِ أمِس لٔڑکَس تھی گژھِ، أمِس گوٚژھ نہٕ یہِ محسوٗس گژھُن وٕنکٮ۪ن یہِ ہسا۔ چھُ گرٕ رَٹُن اَتھَس منٛز، یہِ تہِ حظ بِزِ ژھۄپہٕ کٔرِتھ۔ یہِ نہٕ بارو دِیِوس، تِم دَپن، اَسہِ کَتہِ کوٚر ژھٕنُس؟ نہ، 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 غلط، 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 بِلکُل، اچھا، بِلکُل۔ کٔرِو تُہۍ کَتھا باتھا تہٕ بہٕ یِمہٕ، ہہ؟ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ کٔرِو تُہۍ کَتھ باتھ۔ جلدی، پَتہٕ گژھِ نہٕ ژیر، یَپٲرۍ حظ چھُ دوٗر واتُن۔ عشرت، عشرت ہے۔ یہِ حظ گوٚو علی باب۔ علی باب حظ، علی باب نہ حظ، بہٕ زانان نہ بہٕ، مےٚ چھِ اَمہِ برونٛٹھ تٔمِس سۭتۍ اَکہِ مُلاقات تہٕ آز چھِ خۄش قسمتی۔ اَتھ حظ، یہِ کیٛاہ چھُو کوٚرمُت؟ کیٛازِ؟ نہ، نہ، یہِ لَگہِ نہٕ، یہِ لَگہِ نہٕ۔ یہِ گٔے زیادتی، یہِ گٔے زیادتی، یہِ تُل تھوٚد۔ چانی دٔری اگر کینٛہہ چھِ۔ علی باب، بہٕ چھَے نہٕ اَمہِ مۄکھ کوٚر نہٕ، سوٗز نہٕ بَچہٕ یور، ژٕ اَنَکھ یہِ نانہٕ کباب، نہ، بہٕ چھُسے یَتھ کاٹھ۔ یہِ چھُ وۄنۍ آسان طہرا، باقٕے چھُنہٕ کینٛہہ۔ تُل حظ، گِردٕ رَس کھٮ۪مَے بہٕ، باقٕے ماز واز نہ حظ۔ نہ، بسم اللہ، ہے، یے چھُ وۄنۍ چلو، کوٚرمُت، اچھا، چلو، چلو، بسم اللہ۔ وۄنۍ کٔرۍہوس، ہاں؟ اکھ پیٖسا تُلو وۄنۍ، کینٛہہ چھُنہٕ پرواے۔ بسم اللہ۔ او ما، اوہ ہو ہو ہو۔ وٕچھ سا، یہِ وازٕ کتیُک چھُ؟ وازا؟ وٕچھ کِنہٕ موتر چھِ اتھ یِوان۔ یا رٔنِتھ چھُ جان۔ یہِ حظ روٚنُے مےٚ۔ نہ حظ نہ، تُہُنٛد کمال نہ چھُنہٕ یہِ۔ تۄہہِ چھو پنٕنۍ کٲم تھٲومٕژ، بوٗزتھا، تُہۍ چھِو گرٕ پتہٕ گرٕ آسان، ہے، بوٗزتھا۔ أمۍ دِژ نا پرٛٮ۪تھ کُنہِ کارس تھپھ۔ اچھا، تیٚلے چھُ پٔزۍ پٲٹھۍ نہ حظ، اَتہِ نَے چھَنہٕ پرگی کِہیٖنۍ۔ ہَتہٕ حظ، بہٕ حظ آل راوُنٛڈر۔ اوہ ہو ہو ہو۔ علی باب، اوہ ہو ہو ہو، نہ حظ۔ گوٚوُے برابر۔ تھپھ حظ۔ کیٛاہ حظ، کیٛاہ حظ، کیٛاہ حظ، کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ، کھےٚ حظ، کھےٚ حظ، ہَتہٕ حظ۔ اَتھ منٛز حظ چھُ ترٛکھ کھنٛڈ أمۍ اوٚنمُت، بوٗزتھا، یوٗت کُس کھیٚیہِ؟ چلو وۄنۍ کٔرِو، کٔرِو، کٔرِو شرکت۔ تہٕ وۄنۍ مےٚ باسان، یہِ حظ یہِ لڑکی، سۄ کَتہِ چھِ لڑکی؟ سۄ چھِ ییٚتنٕے، آلو کر سۄ۔ اَوا، لڑکی کٔرِو آلو نہ حظ۔ ییٚتہِ کیٛاہ چھُ منٛدچھُن؟ لڑکہٕ تہِ بوٗزتھا، چھُ ہاوُن باوُن لایق، لڑکی تہِ آسہِ تِژھٕے تہٕ أسۍ، اچھا۔ یہِ ہسا یہِ ژھٕنہاو یہِ، اگر تُہۍ ؤنِو نِکاحن ہُنٛد، سُہ تہِ مۄکلاوہاو۔ پَتہٕ اوس ییٚمہِ دۄہ خانٛدر۔ وۄنۍ مےٚ آسہِ نِکاح، تَمہِ دۄہ ییٖوا تُہۍ؟ ہَتہٕ حظ، کیٛاہ حظ چھُکھ ژٕ کران؟ نہ، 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 نہ۔ کَتھ نہِ واپس، کَتھ نہِ واپس۔ اَتھ چھُس بہٕ مُخٲلِف۔ گۄڈٕنِچے خاندارنہِ نِش یِمہٕ بہٕ سۭتۍ، سۄ سُدھارہون، تٔمِس دَپو، ژےٚ چھے غلطی ییٚتنَس، سۄ سُدھارِ۔ دوٚیِم نیتھر دِمَے نہٕ بہٕ کرنہٕ کینٛہہ۔ ہے، بَلاے لَگے۔ نہ، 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 علی باب، تیٖژاہ اَندی نہٕ کینٛہہ۔ تُہۍ کٔرِو وۄنۍ لڑکی، ہسا یہِ آلو تہٕ أسۍ دِمہٕ ہاو نظرا لڑکی کِژھ چھِ۔ لڑکہٕ وٕچھوٕ تۄہہِ۔ گۄلاب، گۄلاب حظ، گۄلاب، گۄلاب، گۄلاب۔ ہے، ژےٚ چھیا پتہ، بہٕ کھیٛاوَتھ سال، اچھا۔ مگر مےٚ سۭتۍ یہِ نوٚو نِکاح۔ نہ، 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 تَتھ نَے دِمَے بہٕ ووٹ۔ ووٹ دِمَے نہٕ بہٕ، ژٕ کَر دُنیاہَس پھیر تہٕ وۄنۍ وَنیو رِشتہٕ ییٚتہِ نہ، بہٕ دِمَے ژےٚ غلط کرنہٕ کینٛہہ۔ تہٕ وۄنۍ ہَتہٕ حظ، ییٚلہِ وۄنۍ زیادٕ تنٛگ کَرِ، تیٚلہِ حظ اَنوس نٮ۪برٕ۔ نہ، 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 کِہیٖنۍ نہٕ۔ نہ نٮ۪برٕ، نہ ییٚتہِ، پنٛنہِ خاندارنہِ سۭتۍ، بوٗزتھا، صلٲحی صفٲیی۔ وٕچھ حظ، بہٕ وَنَے سیوٚد کَتھ۔ وۄنۍ چھُ واریاہ مےٚ چھُ أنٛدٕرۍ کِنۍ تٔمۍ دٲدۍ تُلمٕتۍ۔ یہِ کہِ وٕنکٮ۪ن گژھِ ہا سا ییٚتٮ۪ن آسٕنۍ کِنہٕ نہ؟ تیٖژہن چھُ پَزر وۄنۍ، وۄنۍ بَلٮ۪ن دٲدۍ۔ وۄنۍ مےٚ دوٚپُس، مےٚ چھَنہٕ صوٗرت کینٛہہ، دَپان چھُ مےٚ اَن تہٕ ہُہ سوٗٹ تہٕ یہِ سوٗٹ تہٕ۔ ہے، آسُن گژھِ، زنان مۄہنِوِس چھُ یِمن۔ ہاں، وۄنۍ کیٛاہ، تان کٕنہٕ ہا بہٕ پانَس۔ نہ، بہٕ چھُس زنان مۄہنِوِس۔ ژٕ کیٛاہ گوٚے تھپل چھُکھ؟ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ، کھیٚو، کھیٚو۔ أمِس اَن سِلوَر، یہِ نی گرٕ، أمِس چھُنہ عیال۔ اَدٕ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ، کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ۔ وٕچھ حظ، وۄنۍ وَنَے بہٕ ژےٚ، سوکھ بہٕ تُلہِ چھُ مےٚ پَنُن بٲژَن دۄن ژَلُن۔ ییٚلہِ سَمجھوتہٕ کَرو پانہٕ ؤنۍ، رِشتہٕ چھُ روزان مضبوٗط۔ سُہ آسہِ کُنہِ ساتہٕ تیز، چٲنۍ گژھِ نرمی دِنۍ۔ سُہ آسہِ کُنہِ ساتہٕ تیز، تٔمِس پَتہٕ تہِ کَرٕ بہٕ نصیحت، نرمی آسہِ دِوان۔ وۄنۍ آو نوٚو لٔڑکہٕ ییٚتٮ۪ن، تۄہہِ چھُ بِلکُل وۄنۍ بَڑٕ محتاط روزُن، کیٛازِ یہِ چھُ بَڑٕ خاندانُک، یہِ چھُ نیک خاندانُک۔ أمۍ سٕنٛدِس خاندانَس بہٕ کیٛاہ وَنَے، زٔمیٖن زِراعت کوتاہ چھُ یِمَن۔ مگر وۄنۍ چھُ یہِ اَسہِ ما چھُ تَتھ سۭتۍ لین دین؟ نہ، وۄنۍ چھُ یہِ وۄنۍ یہِ أمِس لٔڑکَس ییٚتنٕے چھُ۔ تی چھُ أمۍ سُنٛد، تی چھُ أمۍ سُنٛد، تی چھُ أمۍ سُنٛد۔ بِلکُل، بِلکُل۔ وۄنۍ اوسُس بہٕ دَپان، مےٚ دوٚپ، تَتہِ تہِ یِیَس حِصہٕ، اگر سُہ کٕنہِ، بوٗزتھا، بیٛاکھ مکان یہِ بَنٲیِتھ، کینٛہہ چھُنہٕ پَرواے، تَتہِ تہِ دِمہوس أسۍ حِصہٕ۔ مےٚ دوٚپ، مِسٕر چھَنہٕ ییٚتہِ بیٚہوان کینٛہہ۔ خبر أمِس لٔڑکَس ما گژھِ پگاہ دِلَس، ہا، مےٚ آسہِ ہا سا ہَش بَتہٕ پھوٚل چھُ۔ اَمہِ موٗجوٗب سوٗنٛچ مےٚ، مےٚ دوٚپ، اگر بہٕ بیٛاکھ کَرٕ ہا تہٕ۔ نہ، نہ، تَتھ نَے بہٕ نہ حظ، ژٕ کَر تہٕ خبر کیٛاہ، بوٗزتھا؟ ژٕ دِ گۄڈٕ، ژٕ کَر وۄنۍ لٔڑکی آلو، بوٗزتھا؟ أسۍ دِمو لٔڑکی نظر، لٔڑکہٕ وٕچھِو تۄہہِ گۄلابُک اَکھ ٹُکرٕ چھُ، تہٕ جناب عالی لٔڑکی تہِ آسہِ اِنشاء اللہ رَٹھ ٹھیٖکٕے، یہِ اوس رۄبَس یہِ منظوٗر یہِ رِشتہٕ، تہٕ کٔرِو لٔڑکی آلو۔ عشرت، عشرت جان، وَلَے لٔگی، وَل، وَل، وَل بیٚیہِ ییٚتٮ۪ن۔ وعلیکُم، کوٗر چھا وارَے؟ وَل سا بیٚہہ۔ ٹھیٖک چھِوٕ؟ وارٕ پٲٹھۍ چھِوٕ؟ واریاہ اَصٕل، واریاہ اَصٕل، واریاہ اَصٕل۔ شرمدار لڑکی، شرمدار لڑکی۔ نہ حظ، مٲلِس تہِ چھِ کیٛاہ، بہٕ کیٛاہ وَنہٕ چٲنِس مٲلِس مُتعلق، یہِ تہِ چھُ واریاہ نیک، بوٗزتھا؟ تہٕ ژٕ چھَکھا بیٚیہِ ٹھیٖک؟ اہن حظ، ٹھیٖک، تُہۍ ٲسوٕ سٲری ٹھیٖک، گرِ ٲسوٕ رِشتہٕ سٲری یُس زَن اَسہِ کوٚر، تُہۍ چھِوا اَتھ منٛز چھِوا تُہۍ مُطمعین اَتھ رِشتَس منٛز؟ لٔڑکہٕ وُچھوا تۄہہِ؟ اہن حظ، اوا، لٔڑکہٕ تہِ چھُ ٹھیٖک۔ ٹھیٖک چھا لٔڑکہٕ؟ اہن حظ، ٹھیٖک تیٚلہِ چھُ۔ کَروا یہِ رِشتہٕ خۄدایَس حوالہٕ؟ اہن حظ، اوا۔ نہ حظ، یِمو لٲج یَپٲرۍ ناٹہٕ پھٔلِس پٮ۪ٹھ، کیٛازِ چھِو تُہۍ؟ نہ حظ، یہِ چھُ وٕنکیٚس رِشتٕچ کَتھ چَلان، مےٚ باسان یہِ چھُ گژھان غلطی، تُہۍ روٗزِو۔ ژٕ تہِ روز حظ مَسجِد۔ تہذیٖب، تہذیٖب، تہذیٖب تھٲیِو، تہذیٖب تھٲیِو۔ گوٚبُر میون، ژٕ چھَکھ مُطمعین؟ اہن حظ، اوا۔ اَدٕ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ حظ، کیٛاہ حظ چھِ وَنان یہِ حظ؟ کیٛاہ چھِ وَنان تیٚلہِ؟ لٔڑکہٕ تہِ ٹھیٖک، لٔڑکی تہِ ٹھیٖک، رِشتہٕ گژھِ اِنشاء اللہ رحمان ٹھیٖک، بوٗزتھا؟ ہے، نہ حظ، اَتھ کیٛاہ چھُ وۄنۍ؟ وۄنۍ آیوٕ تۄہہِ یوٚتَن تہٕ یہِ گوٚو تالہِ پٮ۪ٹھ۔ عشرت جان، ژٕ چھَکھا مُطمعین، ژےٚ وُچھتھا لٔڑکہٕ؟ اہن حظ، اوا، لٔڑکہٕ حظ چھُ ٹھیٖک۔ أمِس چھُ یہِ کریکٹر تہِ اَصٕل، یہِ چھُ یہِ لٔڑکہٕ ہاوُن باوُن لایق۔ تہٕ رِشتہٕ روزِ اِنشاء اللہ۔ تہٕ وۄنۍ چھُو تۄہہِ قبوٗل؟ اہن حظ، اوا، قبوٗل۔ چلو، چلو، یہِ گوٚو تیٚلہِ رِشتہٕ، مگر علی صٲب، مےٚ کُن وٕچھ حظ، کینٛژَن چیٖزَن مُتعلق وَنَے ژےٚ بہٕ۔ بہٕ وَنَے ساروی کھۄتہٕ، آ، تُہۍ تہِ تھٲیِو حظ، کَن تھٲیِو حظ۔ ہَتَس کینٛہہ نہٕ حظ پَرواے۔ آز کَل چھِ أسۍ وٕچھان، اگر تُہۍ سرینگرَس منٛز وٕچھِو، اننت ناگَس منٛز وٕچھِو، بَڑٮ۪ن بَڑٮ۪ن شہرَن منٛز وٕچھِو، آز چھِ خانٛدر تِتھ کٔنۍ گژھان، فضوٗل خرچی تیٖژاہ۔ آز کَل چھِ وۄنۍ رِشتَن منٛز یِوان پونٛسہٕ تھاونہٕ، رِشتَن منٛز یِوان رۄپیہِ تھاونہٕ۔ سُہ گوٚو یہِ خرچہٕ فضوٗلی۔ أسۍ کَرو یہِ نِکاح، بوٗزتھا، یہِ کَرو أسۍ سادٕ طریٖقَس، خانٛدر کَرو أسۍ سادٕ طریٖقہٕ۔ ہاں، پۄپھٕ ماسہٕ آسٮ۪س، تِمَن چھُ ضروٗری پِشُن۔ نہ حظ۔ ییٚتٮ۪ن کَرو سِنۍ ژور کَرو۔ محمد صٲب، مگر ہے، خبر مےٚ تَگیا کَتھ، خبر نہ، نہ، تۄہہِ میٲنِس وَننَس ما گژھِ ہیوٚر بۄن۔ نہ، نہ، تُہُنٛد کلام چھُ آسان وزن دار۔ بَلاے لَگے۔ یہِ خانٛدر یوٗت أسۍ سِمپٕل کَرو نا، اَتھ گژھِ وۄنۍ رَژھ کھنٛڈ۔ مےٚ دوٚپ، ہُہ لٔڑکہٕ اَنہِ ہا داج یور نا۔ وٕچھِو، وٕچھِو، آ، اَتھَے وَنے ژےٚ بہٕ۔ اَوا۔ شرعی طور یہِ تٔمِس حِصہٕ واتی تہِ دِمَے۔ سُہ کٕن ژٕ کیٛاہ کَرِہَس، داجَس منٛز مہ اَن سُہ ژٕ کینٛہہ۔ کیٛازِ؟ اگرے گَرِ پٮ۪ٹھ دِمو، تٔمِس واتہِ تَتہِ، اگر تٔمِس کینٛہہ پراپرٹی واتہِ، سُہ ہیٚکٮ۪کھ ژٕ نِتھ۔ مگر داجُک ناوٕے مہ ہیٚیہِ ژٕ زیٚوِ پٮ۪ٹھ۔ کیٛازِ؟ مےٚ دوٚپ، اَمہِ توتہِ گاڑِ بچا، پگاہ لگہِ ہاکھ نوٚمنُے بٲژَن۔ یہِ داجُک مسلہٕ کرو، ہاں؟ تالہِ پٮ۪ٹھ۔ پتہٕ چھُ لڑکی سۄنہٕ ژور چھِ آسان، سوٗٹھ ژور چھِ آسان، اہن حظ، یہِ گژھِ شوٗبٕنۍ۔ بیٚیہِ چھُ خانٛدرَس پٮ۪ٹھ یِم چیٖز شوٗبان۔ اہن حظ۔ یِم چیٖز تھاوو أسۍ سٲری، سوٗٹھ ژور تہِ اَنو، سۄنہٕ وَس تہِ چھِ اَسہِ أنۍمٕتۍ واریاہ۔ اِنشاء اللہ رحمان۔ باقٕے تَمہِ مٔزیٖد داجُک ہٮ۪مو نہٕ أسۍ ناو اورٕ یورٕ کینٛہہ، مےٚ باسان۔ سُے رِشتہٕ چھُ کامیاب روزان، یَتھ منٛز نہٕ یہِ لالٕچ آسہِ۔ لٔڑکَس چھُے نہٕ بیٚیہِ ژےٚ اَننُے کینٛہہ، یہِ نہٕ ژےٚ گژھی راے۔ نہ، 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 لٔڑکَس شُکُر پروردِگارَس کُن، تِمَن چھُ پننہِ گرِ خبر کوٗتاہ تیٖژ۔ بِلکُل، بِلکُل، مگر لٔڑکہٕ چھُے حظ، یہِ کُن وٕچھ۔ ژےٚ کیٛاہ وَنَے، گۄلابُک کاڈ، مُشُک دار گۄلاب چھُ یہِ لٔڑکہٕ، بوٗزتھا؟ تہٕ یہِ حظ یہِ لٔڑکی تہِ ٹھیٖک، اللہ تعالیٰ کٔرنو بجا دۄنوٕنی تہٕ بیٚیہِ تھٲینو صحیح سلامت۔ تہٕ نہ، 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 یہِ چھُنہٕ کران، یہِ چھُنہٕ کران، ہاں۔ یہِ گوٚو خوشی ہُنٛد مقام۔ علی صٲب، یہِ چھُ خوشی ہُنٛد مقام، یَتھ پٮ۪ٹھ چھِنہٕ یہِ کران۔ یہِ گوٚو یہِ ژوٗرِ ہٕنٛدٮ۪ن پونٛسَن رٔچھمٕژ۔ نہ، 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 ژوٗر نَے زانٮ۪کھ ژٕ، نہ، ژوٗرے گوٚو سُہ۔ مےٚ ہسا ووٚن یہِ محنتہٕ کٮ۪ن پونٛسَن۔ اچھا، محنتہٕ کٮ۪ن پونٛسَن پٮ۪ٹھ۔ تُلِو وۄنۍ، اَمہِ سۭتۍ گژھِ وۄنۍ سٲری گژھو أسۍ ایموشنل۔ وۄنۍ گوٚو یُتُے۔ ہاں؟ تھٲیِو وۄنۍ، تھٲیِو وۄنۍ، تھٲیِو وۄنۍ، تھٲیِو وۄنۍ، تھٲیِو وۄنۍ۔ وۄتھِ کُلۍ، وۄتھِ نیرِ، وۄتھِ، ژےٚ کٔرِم ایموشنل سٲری۔ وۄتھ لگس، وۄتھ لگس، ؤتھِو۔ اللہ تعالیٰ بوٗزِن یہِ رِشتہٕ روٗزِن کامیاب۔ تہٕ لٔڑکہٕ تہِ گوٚو آباد، کوٗر تہِ رٕژٕے، شرمدار کوٗر۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ تہٕ تُہۍ نیٖرِو حظ؟ بہٕ نیرٕ ہو، بِہِو تُہۍ رۄبَس حوالہٕ۔ بہٕ نیرٕ، وۄنۍ چھُ یِنُے اورٕ یورٕ، اِنشاء اللہ ما رِشتہٕ بَنیو، اورٕ یورٕ یِمو، یِمو۔ اچھا، چلو، وۄتھ حظ نیرو أسۍ، بہٕ تہِ حظ نیرٕ۔ ؤتھِو۔